اَیو میانیو صحابو، اَیو میانیو جانثارو تہٕ وفادارو، ؤلِو بہٕ وَنو وۄنۍ، تٔمۍ سٕنٛدۍ گۄناہ کِتھ کٲٹھۍ چھِ ؤسۍ پٮ۪وان۔ یُس پننِس دِلس اندر خۄداے سُنٛد خوف بسایہِ، خۄدایس کھوژِ۔ فرموو رسول کریم، کما یتحانط عن الشجرۃ ورقھا۔ فرمووُکھ میانیو صحابو، ییٚلہِ تُہۍ کُنہِ کُلِس نزدیٖک گٔژھِو، ییٚلہِ تُہۍ تَمہِ کٮ۪ن لنجن تھپھ کٔرِو نا، تَتہِ چھِ پنہٕ ؤتھٕر ؤسۍ پٮ۪وان۔ ییٚلہِ تُہۍ دِنن دِیِو، سُہ مٮ۪وٕ چھُ پتھر پٮ۪وان۔ فرموو رسول کریمن پننٮ۪ن صحابن، اَمِچ مثال چھِ اَمے آیہِ۔ ییٚمۍ اِنسانن پننِس دِلس اندر خۄدا یاد تھوو، ییٚمۍ اِنسانن پنُن خۄداے سٕنٛدۍ بنٛدن کیٛاہ پننِس دِلس اندر ڈر بسوو، خوف بسوو، تٔمۍ سٕنٛدۍ گۄناہ تہِ چھِ یِتھے کٲٹھۍ ؤسۍ پٮ۪وان، یِتھ کٲٹھۍ کُلہِ پٮ۪ٹھ پنہٕ ؤتھٕر ؤسۍ چھِ پٮ۪وان۔ یہِ گوٚو ڈر تھاوُن، یہِ گوٚو مقام، ییٚلہِ ژٕ پٔزۍ پٲٹھۍ خۄدا یاد۔ بلکہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، دۄن أچھن ہیٚکہِ نہٕ جہنمُک نار تکلیف واتنٲوِتھ کینٛہہ۔ دۄن أچھن ہیٚکہِ نہٕ جہنمُک نار ایٖزا واتنٲوِتھ کینٛہہ۔ دۄن أچھن ہیٚکہِ نہٕ جہنمُک نار چھُوِتھ کینٛہہ۔ صحابہ کرام وارٕ کور عرض، یا رسول اللہ، راوی چھُ امہِ حدیث مبارک عبداللہ بن عباس۔ یہِ عبداللہ بن عباس اوس صحابی، ییٚمِس تفسیر دان اوس، یُس مفسر قرآن اوس، یُس مفسر قرآن اوس۔ یہِ حض چھُ کران روایت، فرمان حضور فرموو پننٮ۪ن صحابن، عینان لا تمسہما النار۔ دۄن أچھن ہیٚکہِ نہٕ جہنمُک نار چھُوِتھ کینٛہہ، دۄن أچھن ہیٚکہِ نہٕ جہنمُک نار تکلیف واتنٲوِتھ۔ صحابہ کبارو فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، تِم کٕم حض زٕ أچھ یِمن نہٕ جہنمُک نار چھُوِ کینٛہہ، یِمن نہٕ جہنمُک نار تکلیف واتنایہِ نہٕ کینٛہہ، یِمن نہٕ جہنمُک نار ایٖزا واتنایہِ نہٕ کینٛہہ؟ رسول اللہ صلی اللہ علیہ وسلم فرموو پننٮ۪ن یارن، اَیو میانیو یارو، ؤلِو بہٕ وَنو سۄ کۄس أچھ چھِ۔ حضورو فرموو، عین بکت من خشیت اللہ، سۄ أچھ یۄس خۄداے سٕنٛدِ خوفہٕ سۭتۍ اوٚش قطرٕ ترٛایہِ، اَتھ ہیٚکہِ نہٕ جہنمُک نار چھُوِتھ کینٛہہ، اَتھ ہیٚکہِ نہٕ جہنمُک نار تکلیف واتنٲوِتھ کینٛہہ، اَتھ ہیٚکہِ نہٕ جہنمُک نار ایٖزا واتنٲوِتھ کینٛہہ۔ ییٚمۍ أچھ خۄداے سٕنٛدِ خوفہٕ سۭتۍ اوٚش قطرٕ ترٛوو۔ ترٛاوان چھِوا خۄداے سٕنٛدِ خوفہٕ سۭتۍ اوٚش قطرٕ؟ اَسہِ چھُ ہر وِزِ، ہر لمحاتن اندر دُنیا وسیو۔ أسۍ چھِ دُنیاہَس منٛز مستغرق گٔمٕتۍ۔ أسۍ چھِ دُنیاہَس منٛز مشغوٗل گٔمٕتۍ۔ ییٚلہِ رۄب سٕنٛدِس دربارَس منٛز